دوٚپُن، کوٚت سنا گوٚو میانہِ پرنُک، صبح پٔتی سوزو گُداز۔ کوٚت سنا گوٚو اے خدا، سُہ مسلم قرآن نواز۔ ماہِ رمضانس روٗدۍ 23 دۄہ، 22 دۄہ۔ اگر بہٕ ونہٕ یتھ مجلس منٛز بلا لحاظ مسلک و جماعت، اتھ تُلِو تھوٚد، ییٚمۍ پٔتمہِ رمضان پٮ۪ٹھ یتھ رمضانس تام دۄیہِ لٹہِ چھُ کوٚرمُت قرآنِ مجیدس گردان، ہیٚکیا کانٛہہ اتھٕ تھوٚد تُلِتھ؟ لڑایہِ بغٲر حض۔ أسۍ نہ حض لگاوو أکِس اکھ بلیم، نہ کرو أکِس اکھ کلیم۔ حاسبوا انفسکم قبل ان تحاسبوا۔ أسۍ یُس یہِ أکِس اکھ الزام ترٲشی چھِ کران، یہِ چھُنہٕ کُنہِ صوٗرتس منٛز زیبا تہٕ شایع۔ سٲری ہن پننہِ پننہِ بیبہِ مُشُک سام، وٕچھِ اما میٲنۍ کیٛاہ حالت چھِ، وٕچھِ اما مےٚ کیٛاہ چھُ قرآنِ مجیدس سۭتۍ رِشتہٕ، وٕچھِ اما مےٚ کیٛاہ چھُ بخاری شریفس سۭتۍ رِشتہٕ، مسلم شریفس سۭتۍ رِشتہٕ۔ بہٕ ووتُس 45 منٛز، 40 منٛز، 50 منٛز، ییٚمِس 50 ؤری گُزرے، وُنہِ آسٮ۪س نہٕ بخاری شریفُک ناو یاد، سُہ کیٛاہ دعویٰ کرِ بہٕ چھُس سلف الصالحینن ہُنٛد دعویدار، ہیٚکیٛاہ کٔرِتھ؟ تَلہٕ سا کۭتیاہ مُسلمان چھِ تِم یِمن بخاری شریفُک ناو آسہِ مُکمل یاد، یِمن امام بخاری سُنٛد ناو آسہِ مُکمل یاد، ییٚمۍ پننہِ زندگی منٛز، أسۍ ہٮ۪مو سام بہٕ ہٮ۪تھ، ییٚمۍ پننہِ زندگی منٛز 45 ؤری گُزرنہٕ بعد، 50 ؤری گُزرنہٕ بعد اکہِ لٹہِ چھُ قرآنِ مجید سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام ترجمہٕ سان مُکمل پوٚرمُت۔ چھا کانٛہہ؟ سام حض ہٮ۪مو۔ کوٚت سنا گوٚو میانہِ پرنُک، صبح پٔتی سوزو گُداز۔ روایتن اندر چھُ آمُت، صرف چھِ تِمے یوت رٲژ گُزریمژٕ۔ أمِس عثمان بن عفان، سٲری پٔرِو رضی اللہ تعالیٰ، ییٚلہِ بلوایو حملہٕ کوٚر، ییٚمہِ ساتہٕ گیراو آو کرنہٕ أمۍ سٕنٛدِس حجرے مبارکس، یِمن دۄہن بلوایو گیراو تھوو، یِمے یوت دۄہ چھِ تاریخس منٛز نظرِ گژھان، ییٚلہِ عثمان ذی النورینس اکھ اکھ منزل پرنُک چھُنہٕ آمُت موقعہٕ کینٛہہ۔ اکھ اکھ منزل پرنُک چھُنہٕ آمُت موقعہٕ کینٛہہ، ورنہ أکسٕے ہفتس منٛز اکھ گردان قرآنِ مجیدس۔ اللہ اکبر۔ ژٕ بہٕ دِمو نظر۔ دوٚپُن، کۄم ستم تُلۍ میانہِ باپتھ تٔمۍ رسولِ رحمتن۔ کۄم ستم تُلۍ میانہِ باپتھ تٔمۍ رسولِ رحمتن۔ خوٗنہٕ سۭتۍ لال گوٚو در شہرِ طائف گُل بدن۔ مگر از ترووہس، مشرووہس، مشرووہس، مشرووہس۔ طاق نسیانس تہٕ جزدانس اندر بس تھووہس۔